السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز گٔے زٕ ترٛےٚ دۄہ روٗد پٮ۪وان، اس لیے چھِنہٕ وارِ منٛز ہٮ۪کان آز گٔژھِتھ کِہیٖنۍ تہِ۔ تورٕ چھِ زیادٕ رب آسان، بیٚیہِ چھِ آسان واریاہ زیادٕ روٗد پٮ۪وان۔ وٕنکٮ۪س کوٚرُم 5-10 مِنٹَن دوٚر، مےٚ دوٚپ أسۍ کَرو ییٚتھَسٕے کینٛہہ سبزی، تہٕ اس لیے کَرٕ بہٕ یہِ تہِ شِیر تۄہہِ سۭتۍ۔ آز چھِ زیادٕ رب، یَپٲرۍ کِنۍ چھُنہٕ بَنان پَکُن تہِ کِہیٖنۍ نہٕ، اَسہِ دوٚپ أسۍ ہٮ۪کو ڈَلَس منٛز گٔژھِتھ۔ ییٚتٮ۪ن پیٚیہِ مےٚ نظر، سٹرابٔری زٕ ژور چھِ ییٚتہِ تھَسَن، یِم تہِ تُلہوکھ۔ بسم اللہ۔ ییٚتٮ۪ن چھِ مےٚ یِم رازما بَنامژٕ، ڈاے پٔسۍ رازما، یِم چھِ ویسے تیار گٔمژٕ۔ چھُ وۄزجہِ رازما، یِم چھِ تیار گٔمژٕ۔ تَتٮ۪ن ماشاء اللہ، یَتھ چھِ واریاہ زیادٕ رازما، یِم چھِ پَپیمژٕ۔ یِمَن لَگن کَمٕے دۄہ زٕ ترٛےٚ۔ یَپٲرۍ کِنۍ چھِ اَسہِ یِم مَرژٕوانٛگَن، یَپٲرۍ کِنٮ۪تھ، یَتھ ٲس اَسہِ مَرژٕوانٛگَن تھَل، پَتہٕ رُو اَسہِ تِم کٲنٛسہِ۔ ویسے چھِ الحمدللہ یَتھ تہِ مَرژٕوانٛگَن پیٚمٕتۍ۔ ییٚتٮ۪ن وٕچھو أسۍ یَتھ لٲر کُلِس ما چھِ لٲر۔ ماشاء اللہ، یَتھ چھِ واریاہ زیادٕ بٔڑۍ گٔمٕتۍ یِم۔ أسۍ ٲسۍ ژَٹان، تِم ٲسۍ نہٕ یَپٲرۍ کِنۍ أتھی آمٕتۍ، تِم چھِ زیادٕ بٔڑۍ گٔمٕتۍ۔ بسم اللہ۔ چھِ بیٚیہِ ما چھُس کانٛہہ؟ أسۍ چھِ اَتھ واریاہ پیٚمٕتۍ، وۄنۍ چھِ وٕنہِ لۄکٕٹۍ لۄکٕٹۍ۔ ماشاء اللہ، یہِ تہِ چھُ بیٛاکھ، یہِ چھُ واریاہ بوٚڑ گوٚمُت، یہِ تہِ ژَٹہون۔ تُہۍ چھِو یَتھ کُٹِس کُلِس، الحمدللہ، یَتھ چھِ واریاہ زیادٕ پیٚمٕتۍ۔ أسۍ سٲری ژَٹہوکھ نہٕ کینٛہہ، زٕ ژور ژَٹہوکھ۔ ماشاء اللہ، یَتھ چھُ واریاہ زیادٕ گرٛوتھ گوٚمُت، یَتھ چھِ واریاہ پیٚمٕتۍ۔ یَپٲرۍ کِنۍ چھِ اَتھ بیٛاکھ یہِ کہِ۔ وٕچھِو، یِم کۭتیٛاہ زبردست لٲر چھِ، اَصٕل ویرایٹی۔ یِم چھِ ویسے واریاہ پیٚمٕتۍ، مگر أسۍ ژَٹو تھَلَے یہِ وٕنکٮ۪س سۭتی زٕ۔ یَتھ چھِ أسۍ پٔر ڈے ژَٹان ترٛےٚ ژور۔ یِم گٔے یَپٲرۍ کِنۍ ٹماٹر۔ یَپٲرۍ کِنۍ چھِ مےٚ ییٚتٮ۪ن بیٛاکھ مَرژٕوانٛگَن۔ ویسے مےٚ چھِ وارِ منٛز واریاہ مَرژٕوانٛگَن رٔٹۍمٕتۍ، یِم چھَس بہٕ ییٚتٮ۪تھ بَناوان، چھِ مےٚ گژھان صُبحَس شامنَس سُہ تُلنَس، ژیٖٹنہِ خٲطرٕ تُلٕنۍ سَہَل۔ شامَن تہِ چھِ بَتہٕ ٹایمَس تہِ ہٮ۪کان تُلِتھ أمِس سۭتۍ تازٕ تازٕ مَرژٕوانٛگَن۔ تُہۍ وٕچھِو، ماشاء اللہ، یِم چھِ واریاہ لیٹ اَسہِ رٔٹمٕتۍ، مگر یِمَن چھِ واریاہ مَرژٕوانٛگَن پیٚمٕتۍ تیٚلہِ تہِ۔ یَتھ تُلو مَرژٕوانٛگَن پانٛژھ شےٚ کھٮ۪نہٕ خٲطرٕ۔ مَرژٕوانٛگَن تہِ تُلۍ اَسہِ غلبہٕ کہِ کھٮ۪نَس خٲطرٕ۔ ماشاء اللہ۔ یِم گٔے یَپٲرۍ ٹماٹر۔ وٕچھ، یَتھ کوٗتاہ پھل چھُ پیوٚمُت۔ یِم چھِ واریاہ ٹماٹر۔ ویسے یِم آسَن آز تام پَپیمٕتۍ، تِمَن پیوٚو نہٕ ٹایمَس پٮ۪ٹھ روٗد کِہیٖنۍ۔ الحمدللہ، وۄنۍ پیوٚو روٗد تہِ۔ یَپٲرۍ چھِ اَسہِ یِم شِملہ مَرژٕوانٛگَن۔ ماشاء اللہ، تُہۍ وٕچھِو، یِمَن کوٗتاہ پھل چھُ پیوٚمُت، یِمَن کۭتیٛاہ پیٚمٕتۍ چھِ مَرژٕوانٛگَن۔ سارنٕے چھِ پیٚمٕتۍ یَپٲرۍ کِنٮ۪تھ تہِ۔ ماشاء اللہ، یِمَن چھِ بٔرِتھ بٔرِتھ پیٚمٕتۍ، أکِس أکِس کُلِس پیٚمٕتۍ 10 10، 15 15۔ وٕنکٮ۪س تُلو نہٕ أسۍ یِم کِہیٖنۍ، یِم تُلو أسۍ نیکسٹ ریسپی منٛز۔ ییٚتٮ۪ن ژَٹو أسۍ بنٛدگوٗپی کینٛہہ۔ ییٚتٮ۪ن کَڑو أسۍ بنٛدگوٗپی اَکھ تہِ، یَتھ بَناوو أسۍ سَلاد۔ بیٚیہِ چھُ اَسہِ یہِ رَنُن تہِ۔ ماشاء اللہ۔ تازٕ تازٕ سبزی ییٚلہِ پننہِ وارِ ہٕنٛز چھِ آسان، کۭژاہ خۄش چھِ گژھان اَمے ساتَن کَڑٕنۍ، اَمے ساتَن رَنٕنۍ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کۭژاہ زبردست سبزی چھِ۔ ماشاء اللہ، ہاکھ چھُ واریاہ زبردست صاف گوٚمُت روٗدٕ سۭتۍ۔ تُہۍ وٕچھِو، یہِ کوٗتاہ لایَر چھُ اَتھ پھیوٗرمُت۔ یِم چھِ یَپٲرۍ کِنۍ وانٛگَن، مَرژٕوانٛگَن، یِم گٔے ہُپٲرۍ اَلہٕ کُلۍ۔ یِم چھِ یَپٲرۍ مےٚ ٹماٹر درٛیٚٹھمٕتۍ۔ یِم چھِ بازٕرۍ ٹماٹر یَپٲرۍ۔ ویسے چھِ اَسہِ کٲشِرۍ ٹماٹر تہِ بَنٲومٕتۍ وارِ منٛز۔ یَپٲرۍ کِنۍ یہِ چھُ ییٚتٮ۪ن بیٛاکھ لٲر کُل۔ یہِ چھُ لٲر دار لٲر کُل، یہِ چھُ مےٚ تھوٚمُت یِتھ پٲٹھۍ کُن۔ یَتھ تہِ چھِ واریاہ لٲر پیٚمٕتۍ، ویسے بہٕ ژَٹہٕ نہٕ کینٛہہ، مےٚ ژٔٹۍ زٕ ژور لٲر۔ چلو، تُہۍ وٕچھِو، یِم کۭتیٛاہ زبردست ٲر چھِ۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھِو، ییٚتہِ پَپیمٕتۍ چھِ زبردست۔ یِم سبزی أنۍ مےٚ سارے چھٔلِتھ، یِم بَناوو أسۍ سلاد زبردست۔ یہِ اوٚن مےٚ نیٚبرٕ کَنۍ تازٕ تازٕ لٲر وغیرہ ژٔٹِتھ، یِم بَناوو أسۍ سلاد۔ بیٚیہِ بَناوٕ بہٕ خاص اَکھ ژیٖٹِنۍ، اَکھ سلاد تہِ چھِ اَتھ وَنان ژیٖٹِنۍ تہِ، گَنٛڈٕ ژیٖٹِنۍ، یۄس زَن ریڈ کَلر چھِ آسان یَتھ منٛز سلادَس منٛز ضروٗری۔ تُہۍ وٕچھزیو سۄ کۭژاہ سپیشل بَناوٕ بہٕ، یہِ کَرٕ بہٕ تۄہہِ سۭتۍ ضروٗری شِیر۔ تُہۍ وٕچھزیو یہِ کۭژاہ مَزٕدار بَناوٕ بہٕ۔ بسم اللہ۔ یِم أنۍ مےٚ سارے سبزی چھٔلِتھ، بنٛدگوٗپی تہِ اوٚن مےٚ چھٔلِتھ، لٲر تہِ، مُجہِ تہِ أنۍ مےٚ چھٔلِتھ، گنٛڈٕ زٕ تہِ أنۍ مےٚ زٕلِتھ۔ گۄڈٕ بَناوو أسۍ گنٛڈَن تہٕ بنٛدگوٗپِیَس ژیٖٹِنۍ۔ بسم اللہ۔ اَمہِ خٲطرٕ أنۍ مےٚ یِم بٔڑۍ گنٛڈٕ زٕ، یِم چھِ پننی اَسہِ گنٛڈٕ تہِ۔ تُہۍ وٕچھِو یِم کۭتیٛاہ زبردست سپیشل چھِ۔ تُہۍ وٕچھِو یِمن کوٗتاہ اَصٕل سلاد بَناوٕ بہٕ۔ تُہۍ گٔژھِو برونٛٹھ کُن وٕچھِنۍ۔ گۄڈٕنٮ۪تھ ژَٹہٕ بہٕ یہِ موٗلَس نِش، یہِ گنٛڈَس چھِ آسان یہِ بیک سایڈ، یہِ ژَٹہٕ بہٕ اَتھ۔ یہِ چھُ آسان واریاہ دوٚر، یہِ چھُنہٕ اَتھ سافٹ، یہِ چھُنہٕ نرمان کِہیٖنۍ تہِ نوٗنہٕ سۭتۍ تہِ، یہِ چھُ مےٚ واریاہ زیادٕ کھَران۔ یہِ کَڑو اَمہِ منٛز۔ یِتھَے کٔنۍ کَڑو یَتھ گنٛڈَس تہِ۔ بسم اللہ۔ یَتھ چھِ راوُنٛڈ شیپ منٛز بَناوٕنۍ۔ بسم اللہ الرحمن الرحیم۔ یہِ چھِ زٲوِل زٲوِل بَناوٕنۍ یَتھ راوُنٛڈ شیپ منٛز۔ الگ الگ یِتھ کٲٹھۍ۔ یِم چھِ کَرٕنۍ یِتھ کٔنۍ الگ۔ یِم چھِ پانَے نیران، یِم چھِ آسٲنی سان نیران۔ ییٚلہِ یِم زٲوِل زٲوِل آسَن، پَتہٕ چھِ یِم واریاہ زیادٕ سافٹ گژھان نوٗنہٕ سۭتۍ۔ أسۍ بنٛدگوٗپِیَس تہِ، ماشاء اللہ، تُہۍ وٕچھِو کوٗتاہ زبردست بَنیو۔ یِتھَے کٔنۍ بَناوو أسۍ بنٛدگوٗپِیَس تہِ۔ بسم اللہ۔ کترو أسۍ یہِ تہِ، زٲویُل زٲویُل تھوٚو مےٚ یہِ تہِ کترٲیِتھ۔ اَمہِ پتہٕ بناوو أسۍ سلاد۔ گۄڈٕ کرو یہِ مُج أسۍ صاف۔ یَتھ ترٛٲو أسۍ پٮ۪ٹھِم یہِ لیر، تھوڑا چھُ آسان یَتھ میٚژ ویٚژ منٛز کینٛہہ۔ ماشاء اللہ، یہِ کوٗتاہ صاف گوٚو۔ تھاوو أسۍ یُکنَتھ۔ وۄنۍ سنٛبھالو أسۍ لٲر۔ أسۍ بَناوو سلاد۔ یُکُن۔ ویسے چھِنہٕ یِم ٹیٚٹھۍ کِہیٖنۍ تہِ، وۄنۍ وٕچھو أسۍ تھوڑا سا ما آسٮ۪س کِنہٕ، نَتہٕ چھِنہٕ یِم ٹیٚٹھۍ کِہیٖنۍ، یہِ چھِ اَصٕل ویرایٹی، یِم چھِنہٕ ٹیٚٹھۍ لٲر آسان کِہیٖنۍ تہِ۔ بسم اللہ۔ کتراوو أسۍ مُج۔ بسم اللہ۔ بسم اللہ۔ بسم اللہ، پھِرو أسۍ یَتھ منٛز۔ مرحبا۔ بسم اللہ، یہِ بنٛد گوٗبی ترٛاوو أسۍ ییٚتھۍ منٛز۔ بانٛگ پٔرٕکھ، أسۍ رُکاوو ویٖڈیو۔ یَتھ ترٛاوو أسۍ وۄنۍ نوٗن، نوٗنَس اَکھ زٕ چَمچہٕ ترٛاوو۔ یوٗتاہ تُہۍ کھٮ۪وان ٲسِو، پننہِ ٹیسٹہٕ حِساب ترٛٲیِو تُہۍ نوٗن۔ ویسے گژھِ ژیٖٹنہِ تیزٕے نوٗن آسُن، مرژٕوانٛگن آسُن، زبردست مَزٕ لگان تَمے سۭتۍ۔ ترٛاوہوس مرژٕوانٛگن پاوڈر۔ یَتھ گژھِ مرژٕوانٛگن پاوڈرُک زیادَے پَہمَتھ یوٗز کَرُن۔ یہِ گژھِ ریڈ گژھٕنۍ، ریڈ کَلر گژھِ ژیٖٹِنۍ، تیٚلہِ چھِ یہِ زبردست گژھان بیٚیہِ خۄش کَران۔ وۄنۍ ترٛاوہوس أسۍ یِم لیٚمبۍ۔ بسم اللہ۔ لیٚمبۍ زٕ ژور کَرو أسۍ یَتھ ایڈ۔ چِڑِتھ۔ وۄنۍ ترٛاوو سٔرکہٕ ٹھانٛڈ یَتھ اوٚڑ۔ اگر تۄہہِ لیٚمبۍ یوت آسہِ نہٕ ایویلیبل، ضروٗری چھُنہٕ سٔرکہٕ ترٛاوُن کینٛہہ۔ ویسے اَسہِ چھِ دۄشوے چیٖز ایویلیبل، أسۍ کَرہوس دۄشوے چیٖز ایڈ۔ بسم اللہ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کوٗتاہ زبردست سلاد چھُ بَنان۔ یہِ چھُ زبردست مَزٕدار بَنان۔ 2-5 مِنٹَن یَتھ منٛز، یَتھ ترٛوو اَسہِ لیوٚمب، بیٚیہِ ترٛووُس نوٗن، یہِ گژھِ اَمہِ سۭتۍ سافٹ ہیوٗ، یہِ گژھِ زبردست سپیشل مَزٕ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ بنٛدگوٗپی سۭتۍ چھُ یہِ واریاہ صحت خٲطرٕ واریاہ بیسٹ گژھان۔ گنٛڈٕ تہٕ بنٛدگوٗپی گژھِ بَناوُن منٛزٕ منٛزٕ سلاد۔ اَسہِ چھِ یِم سٲری چیٖز گَرِ پنٕنۍ ایویلیبل آسان۔ تۄہہِ ووٚن مےٚ، ہر ساتہٕ اِنٹرٛسٹڈ گژھِ بَناوُن ریسپی۔ اَکے ریسپی سۭتۍ چھِ شُرۍ تہِ بور گژھان، بٔڑۍ تہِ۔ أسۍ چھِ ہر کانٛہہ سبزی بَناوان پنٛنہِ گَرِ، یِمَن گژھن اَصٕل اَصٕل ریسپی بَناونہِ۔ بیٚیہِ چھَسو تۄہہِ بہٕ اَکہِ لَٹہِ بیٚیہِ رِکوٮ۪سٹ کَران، أزکہِ لَٹہِ سَبسکرایب ٲسۍزیو کَران، بیل آیکَن ٲسۍزیو دَباوان۔ تۄہہِ چھُو ویٖڈیو وٕچھان، لاسٹَس چھُ تۄہہِ سَبسکرایب کَرُن مٔشِتھ گژھان۔ اَتھ چھَنہٕ کٕہٕنۍ رۄپَے تۄہہِ خرٕچ پٮ۪وان کَرٕنۍ۔ اگر تُہۍ مےٚ سپوٹ کٔرِو، اَمہِ سۭتۍ چھُ مےٚ حوصلہٕ بَڑان۔ باقٕے روزٕ بہٕ اِنشاء اللہ الرحمن اَصٕل اَصٕل ریسپی بَناوان تُہٕنٛدِ خٲطرٕ، تِم روزٕ بہٕ تۄہہِ سۭتۍ شِیر کَران۔ یِم گژھن اَصٕل اَصٕل سلاد بَناوٕنۍ۔ یِم چھِ بَچَن اِنٹرٛسٹ بَڑان۔ اگر ٹِپَن باکسَس منٛز تھاوو أسۍ یِمَن سلاد، واریاہ خۄش چھِ کَران بَچَن تہِ۔ یہِ تھوٚو مےٚ 10 مِنٹَن یہِ مِکٕس کٔرِتھ، یَتھ درٛاو یہِ گوٚو واریاہ سافٹ۔ یَتھ چھُ وۄنۍ یہِ لاسٹُک سٹٮ۪پ، یَتھ ترٛاوٕ بہٕ یہِ چاٹ مصالہ اوٚڑ چمچہٕ، زیادٕ نہٕ کِہیٖنۍ، یہِ چھُ اوپشنَل۔ اگر نہٕ تُہۍ یژھِو تہِ ترٛاوُن، اگر نہٕ تۄہہِ پَسنٛد آسِوٕ کِہیٖنۍ، تُہۍ ہیٚکِو سِکِپ کٔرِتھ۔ ویسے مےٚ چھُ پَسنٛد، بہٕ ترٛاوَس اوٚڑ چمچہٕ۔ اَمہِ سۭتۍ چھُ واریاہ زبردست مَزٕ گژھان۔ یہِ چھُ فرٛوٗٹَن تہِ ہٮ۪کان ترٛٲوِتھ، ییٚمِس پَسنٛد آسہِ اَمیُک مُشُک۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے بَناونٕچ۔ تُہۍ وٕچھزیو، یہِ کۭژاہ سپیشل ژیٖٹِنۍ چھِ بَنان، یہِ کوٗتاہ سلاد چھُ زبردست بَنان۔ یہِ چھُ صحت خٲطرٕ تہِ واریاہ ہیلدی، بیٚیہِ چھُ مَزٕ تہِ لَگان زبردست۔ أسۍ ہٮ۪کو یہِ ژۄچہِ سۭتۍ تہِ کھٮ۪تھ، پَراٹَس سۭتۍ، أسۍ ہٮ۪کو یہِ بَتَس سۭتۍ تہِ کھٮ۪تھ، أسۍ ہٮ۪کو بَچَن ٹِپَن باکسَس منٛز تہِ تھٲیِتھ۔ باقٕے چھَسو بہٕ تۄہہِ أزکہِ لَٹہِ بیٚیہِ رِکوٮ۪سٹ کَران، سَبسکرایب کَرُن ییٚلہِ مٔشِتھ گژھِوٕ، بیل آیکان دَبٲیزیو۔ مہربٲنی کٔرِتھ چھَسو بہٕ تۄہہِ آز بیٚیہِ رِکوٮ۪سٹ کَران، سَبسکرایب کٔرِو، بیل آیکان دَبٲیِو۔ مےٚ چھُ واریاہ زیادٕ تُہٕنٛدِ سپوٹٕچ ضوٚرَتھ۔ بہٕ چھَس 5K اِنتظار کَران، تُہۍ کٔرِو واریاہ زیادٕ سپوٹ۔ جلدی جلدی گژھن مےٚ 5K گژھٕنۍ سَبسکرایب۔ باقٕے بِہِو رۄبَس حوالہٕ، تُہۍ تہِ تہٕ أسۍ تہِ۔ السلام علیکُم۔